السلام علیکم۔ یُس ٹرکش سکالرشپ چھِ، اَتھ چھِ وٕنکیٚس 25 دۄہ بقایا، 20 فیبرؤری چھِ لاسٹ ڈیٹ۔ مگر یُس ساروی کھۄتہٕ سوال چھِ وٕنکیٚس یِوان، واریاہ سوال گٔے، کنفیوٗجن گوٚو دوٗر۔ وٕنکیٚس یُس بچو منٛز چھُ، سُہ چھُ ساروی کھۄتہٕ مین ٹرکش لینگویج کورسُن سوال یُس یِوان چھِ۔ یُس ٹرکش لینگویج کورس چھُ، یہِ چھِ کمپلسری سارنٕے سٹوٗڈنٛٹ خٲطرٕ، یِمن تہِ سکالرشپ مِلان چھِ۔ بیٚیہِ چھِ یہِ خٲلی گۄڈٕنیُک ؤری آسان، یَتھ منٛز تُہۍ صرف خٲلی ٹرکش لینگویج چھِو پَران۔ تُہۍ چھِو نہٕ اَمہِ وِزِ پَنُن کورس کَران سٹارٹ کینٛہہ۔ اس لیے اگر تُہٕنٛز، سپوز تُہۍ چھِو کَران بیچلر ڈگری ییٚتہِ، تۄہہِ چھُ 4 ؤری بیچلر ڈگری پلس اکھ ؤری کمپلسری گۄڈٕنیُک ؤری یُس آسان چھِ، سۄ گٔے Turkish language. Same for masters, اگر تۄہہِ ماسٹٲرٕز 2 ؤری ڈگری چھُو، یُس گۄڈٕنیُک ؤری چھُ صرف، سُہ چھُ آسان تۄہہِ خٲلی لینگویج ہُنٛد خٲطرٕ۔ تہٕ واریاہ سٹوٗڈنٛٹ چھِ وَنان کہِ اَمہِ سۭتۍ گژھِ سون ؤری ضایع۔ اَمہِ سۭتۍ چھِ یِم تہِ ٹرکش سکالرشپ ایلومنی چھِ یا یِم پَران چھِ ییٚتہِ، تِمَن سارنٕے ہُنٛد اَکھ کامَن اَکھ راے چھِ کہِ یُس ٹرکش لینگویج کورس چھُ، یہِ چھِ واریاہ اِمپاٹنٛٹ تہٕ بیٚیہِ چھِنہٕ یہِ ؤری ضایع گژھنُک اَتھ منٛز سوال ٹوٹلی کِہیٖنۍ۔ کیٛازِ تُہۍ چھِو اَتھ گۄڈٕ یِوان ٹرکی، تۄہہِ چھُو اَکھ ایڈیپٹیشَن گژھان، کَلچَرَل ایڈیپٹیشَن گژھان، لینگویج چھِ ییٚتہِ واریاہ مَسٹ آسان، کیٛازِکہِ ییٚتٮ۪ن لُکَن چھِنہٕ اِنٛگلِش تَگان کِہیٖنۍ۔ آلدو اگر تُہُنٛد کورس چھُ اِنٛگلِش لینگویج منٛز یا بیٚیہِ کُنہِ لینگویج منٛز، مگر توتہِ چھُو تۄہہِ أکِس ؤری کمپلسری ٹرکش لینگویج پٮ۪وان ہیٚچھُن کُنہِ تہِ حالتَن منٛز۔ یہِ چھِ خٲلی اَتھ سکالرشپ خٲطرٕ۔ اگر کانٛہہ بَچہِ یا کانٛہہ سٹوٗڈنٛٹ پنٛنِس خرچَس پٮ۪ٹھ چھِ یِوان، پنٛنٮ۪ن سیلف فاینانس چھِ یِوان، بیٚیہِ چھِ تٔمِس کورس آسان اِنٛگلِش پٲٹھۍ، تٔمِس چھِنہٕ ضروٗری کمپلسری یہِ کورس کَرُن کینٛہہ۔ مگر یِم ٹرکش سکالرشپ تھرٛوٗ یِوان چھِ، تِمَن چھِ کمپلسری اَکھ ؤری ٹرکش لینگویج کورس کَرُن آسان۔ السلام علیکم۔